دِنہٕ پٮ۪ٹھ اکھ نظر۔ شیخ مکتب ہے ایک عمارت گر، شیخ مکتب ہے ایک عمارت گر، جس کی صنعت ہے روحِ انسانی۔ سکوٗل چھِ بچہٕ سٕنٛدِ تعلیٖم تہٕ تربیتُک اکھ سُہ سٹیج، یتھ منٛز وۄستاد، بچہٕ تہٕ والدین ترٛےٚ اہم کردار چھِ۔ یِمن ترٛشوٕنی کردارن چھِ اتھ سٹیجس پٮ۪ٹھ پنُن پنُن رول ادا کرُن لٲزمی۔ ادے ہیٚکہِ تعلیٖم ہُنٛد صحیح مقصد حٲصِل سپدِتھ۔ ییٚتہِ وۄستادس اتھ سٹیجس پٮ۪ٹھ بچہٕ سٕنٛدِس صوٗرتس تہٕ سیٖرتس شیرٕ پٲر کرٕنۍ لٲزمی چھِ، اما پوٚز، تتہِ چھِ والدینن تہِ صاف پاک ماحول مہیا تھاوُن ضروٗری، تِکیازِ ییٚلہِ سکوٗلس سۭتۍ سۭتۍ اوٚنٛد پوٚک تہٕ گرُک ماحول تہِ رُت آسہِ، تیٚلی گژھِ بچہٕ اکھ جان شہری، امانت دار لیڈر تہٕ عٲدِل افسر پٲدٕ تہٕ سماجُک رُت معمار تہٕ باوقار رہبر بٔنِتھ کرِ اکھ مہذب قوم تیار۔ تہٕ توے چھِ مٲہِر تعلیٖم جناب جان ڈیوی فرماوان، "Education is a triangular process"، یعنی وۄستاد، بچہٕ تہٕ والدین چھِ تعلیٖم ہٕنٛدۍ ترٛےٚ اہم انگ۔ یِمو ترٛیٚیو انگو منٛز اگر نَے اکھ انگ آسہِ، تعلیٖم ہُنٛد صحیح مقصد پرٛاوُن چھُنہٕ مُشکِلٕے یوت، بلکہِ نامُمکِن تہِ۔ تعلیٖم ہُنٛد سٲری نظام گژھِ فوت، مقصد راوِ تہٕ مُدعا گژھِ چھلہٕ چھانٛگرِ۔ لہذا گٔژھِو وقتس پٮ۪ٹھ ہُشار تہٕ گٔژھِو پنٕنۍ کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، تِکیازِ بقولِ شٲعر، وۄتھ پانہٕ پنُن سنسکار، بنہٕ پانہٕ پنُن رہبر، وۄتھ پانہٕ پنُن سنسکار، بنہٕ پانہٕ پنُن رہبر، اوتار تہٕ پیغمبر یِوان ٲسۍ پتھ کالے۔ لہذا پزِ اَسہِ وۄستادن پوٗرٕ پوٗرٕ تعاوُن دیُن تہٕ سَمُت کٔرِتھ تہٕ کُن بٔنِتھ پزِ اَسہِ بچہٕ ہٕنٛدِ تعلیٖم و تربیتس پٮ۪ٹھ کٲم کرٕنۍ۔ ایک ہو جائیں تو بن سکتے ہیں خورشید و مبیں، ایک ہو جائیں تو بن سکتے ہیں خورشید و مبیں، ورنہ ان بکھرے ہوئے تاروں سے کیا کام بنے۔ سٲری سمہاو، أکسٕے رزِ لمہاو، ادٕ ما راوے کہن گاو۔ شُکریہ۔